58 ؤرین بنٛد روزنہٕ پتہٕ کھوٗجِکھ یہِ وتھ 2005 منٛز کینٛژن خاص شرطن پٮ۪ٹھ۔ کمان امن سیتو، یُس جہلم ویلی کاٹ روڈٕچ ٲخری چوٗنٛچ چھِ۔ کمان امن کٔدل چھُ اَسہِ وُنِس تام واریاہو دوستو ویڈیو فارمیٹس منٛز ہوومُت۔ اما پوٚز، آز زانو امہِ کٔدلٕچ تٲریٖخ تہِ، تہٕ سۭتی ہاوو تۄہہِ أسۍ سُہ اصلی کمان امن کٔدل یُس 2016 تام موجود چھُ اوسمُت، تہٕ یُس تُہۍ آز یتھ ویڈیوس منٛز غٲلباً گۄڈنِچ پھِرِ وٕچھِو۔ بسم اللہ الرحمن الرحیم۔ الحمدللہ، یہِ خواب تہِ گوٚو پوٗرٕ، کمان امن پوسٹس پٮ۪ٹھ واتنُک۔ تہٕ انشاءاللہ اژو اندر تہٕ بوزو امِچ کہانی تہِ۔ بڑٕ دلچسپ کہانی چھےٚ کمان امن پُلٕچ۔ کمان امن سیتو کٔدل وٕچھنُک سفر چھُ شروع گژھان ییٚکیٛاہ ییٚمہِ مین گیٹ پٮ۪ٹھٕ۔ گیٹ اژوُنُے چھُ تقریباً اوٚڑ کلومیٹر سفر ممنوع علاقہٕ، یتھ منٛز کیمرہ چلاوُن منع چھُ۔ تہٕ ییٚمہِ دٔچھِنۍ طرفہٕ چھُ کینٹین تہٕ کھوورِ طرفہٕ چھُ اکھ مٲرۍ موٚنٛد میوٗزیم، یتھ منٛز سٮ۪ٹھاہ پرٛٲنۍ چیٖز تھاونہٕ چھِ آمٕتۍ۔ مگر اتہِ تہِ چھُ فوٹو یا ویڈیو تُلُن منع۔ میوٗزیم منٛز نیرنہٕ سۭتی ہٮ۪کو أسۍ پنٕنۍ کیمرہ یلہٕ ترٲوِتھ تہٕ ییٚتِچ عکس بندی کٔرِتھ۔ کمان امن سیتو کہِ ییٚمہِ پوینٹہٕ پٮ۪ٹھ کۄس وتھ تہٕ کُس علاقہٕ کوتاہ دوٗر چھُ، تہِ ہیٚکِو تُہۍ ییٚکیٛاہ یتھ ڈایریکشن بورڈس پٮ۪ٹھ وٕچھِتھ۔ ییٚمہِ وتہِ ہُنٛد ونہٕ بہٕ تۄہہِ، یہِ وتھ چھےٚ کوہالا بارہمولہ وتھ، یۄس کٔشیٖرِ تہٕ بیٚیہِ دُنیاہس رلاونہٕ خٲطرٕ ساروی کھۄتہٕ محفوٗظ تہٕ سہل وتھ چھِ ٲسمٕژ۔ یہِ کٔر 1889 منٛز مہاراجا پرتاپ سنگھن چارلس سپیڈنگ کمپنی ہٕنٛدِ ذٔریعہٕ تعمیٖر۔ تہٕ امہِ برونٛہہ چھِ ٲسمٕتۍ یپٲرۍ ٹانٛگہٕ تہٕ بیٚیہِ یکہٕ پکان۔ یہِ وتھ چھےٚ 1947 منٛز قبٲیل حملہٕ گژھنس سۭتی بنٛد کرنہٕ یِوان تہٕ تمہِ پتہٕ چھےٚ یہِ 2005 منٛز 58 ؤرین بنٛد روزنہٕ پتہٕ حُکمرانن ہٕنٛدِ دٔسۍ کھولنہٕ یِوان۔ کینٛژن خاص شرطن پٮ۪ٹھ۔ شرط ٲسۍ یی زِ بوموارِ دۄہ یوت ہٮ۪کن اپارِ یپور لُکھ تٔرِتھ تہٕ پننٮ۪ن انگ ٲشناون سۭتۍ رٔلِتھ تہٕ مِلِتھ۔ تہٕ ییٚمہِ ساتن 2005 منٛز 30 پٮ۪ٹھٕ 35 نفر پننٮ۪ن انگ ٲشناونن یور سمکھٕنہِ آیہِ، تِمو کوٚر مُلاقات ودان تہٕ رِوان تہٕ تٔتھۍ سۭتۍ کوٚرُکھ سجدے شُکر ادا، تِکیازِ یہِ گٔر ٲس تِمن 58 ؤہری بعد میٖجمٕژ۔ مگر 2005 منٛز کھُلنہٕ پتہٕ اوس قۄدرتس خبر کیٛاہ منظوٗر، تِکیازِ قۄدرتٕکۍ فٲصلہٕ ہیٚکہِ نہٕ کانٛہہ تہِ ٹٲلِتھ۔ ستے ریٚتۍ چھُ یِوان بِنیُل تہٕ یہِ کمان امن سیتو چھُ ؤسِتھ گژھان۔ تہٕ اتھ سۭتۍ سۭتۍ چھِ یہِ وتھ واریاہن جاین پژھٮ۪ن تل گژھان تہٕ امیُک نیب نِشانٕے چھُ راوان۔ تہٕ ییٚمہِ پتہٕ 4 ؤری چھِ لگان یہِ کٔدل تہٕ یہِ وتھ بیٚیہِ اکہِ لٹہِ یلہٕ گژھنس 2009 منٛز۔ مگر ییٚمہِ کہِ لٹہِ دوٚپُکھ، ژٔنٛدٕروار ہسا روزِ شرط اپارِ یپور ترنہٕ باپتھ۔ تہٕ امے دۄہ کوٚرُکھ یہِ تہِ فٲصلہٕ زِ کینٛژن باپارٮ۪ن ہُنٛد مال تہٕ کینٛہہ چیٖز ہٮ۪کن تِم اپارِ یپور تٲرِتھ۔ تہٕ یہِ سلسلہٕ روٗد برابر 2019 تام جٲری۔ جہلم ویلی کاٹ روڈس پٮ۪ٹھ چھِ 1956 منٛز یہِ ٲخری حفاظتی چوٗکۍ قٲیِم کٔرمٕژ لیفٹیننٹ کرنل کمان سنگھ پٹھانیاہن، تہٕ تمے موٗجوٗب چھُ یتھ کٔدلس ناو آز تہِ کمان امن سیتو۔ یہِ چھُ سُہ گیٹ یُس تۄہہِ اوٚتام ہووُ اَسہِ، کمان امن سیتو یُس أزیُک چھُ۔ یہِ چھُ اصلی گۄڈٕنیُک ہیوٗ، یُس بِنلِس تامَتھ یَلہٕ اوس آسان، تہٕ بِنلہِ پَتہٕ چھُکھ یہِ گیٹ بنٛد کوٚرمُت، تہٕ اَتھ جایہِ چھُکھ دوٚیِم ہیوٗ گیٹ بنوومُت، یُس تۄہہِ اَسہِ آلریڈی ہووُ۔ تہٕ غرض غایت چھِ یِہوٚے زِ یَتھ یُس زَن یہِ سڑک چھےٚ، اَتھ چھےٚ پَنٕنۍ واریاہ پرٛٲنۍ تٲریٖخ، تِکیٛازِ تذکیٖرَن منٛز چھُ اَمیُک ذِکر۔ وٕنکٮ۪س ہیٚکِو تُہۍ وٕچھِتھ، اَپارِ تہِ چھُ اَتھ یِتھَے پٲٹھۍ یِم تَران، یِم اَپٲرِم تہِ ہیٚکِوکھ تُہۍ وٕچھِتھ۔ أزکِس وقتَس منٛز چھُ یہِ کٔدٕل تہٕ یہِ گیٹ صرف عیٖذ پٮ۪ٹھ تہٕ بیٚیہِ دیوالی یا بَڑٮ۪ن دۄہَن پٮ۪ٹھ یَلہٕ گژھان، ییٚمہِ ساتہٕ اَپٲرِم یَپٲرِم پانہٕ ؤنۍ مِٹھٲے بٲگراوان چھِ۔ تہٕ یہِ کٔدٕل چھُ وٕنکہِ کِس وقتَس منٛز فوجَن بارڈر ٹیوٗرِزم خٲطرٕ یَلہٕ ترٛوومُت۔ تہٕ أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار جموں کشمیٖر پُلیٖس بڈگامٕکۍ، یِمو اَسہِ یوٚتَتھ تانٮ۪تھ واتنَس منٛز مدد کوٚر۔ وۄمید چھم زِ تۄہہِ آسہِ سٲنۍ یہِ کوٗشِش ٹارِ کھسان۔ یِم ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرِو اَسہِ مدد، اَتھ پٮ۪ٹھ لایِک، کمنٹ تہٕ شیئر کٔرِتھ۔ تہٕ عٲرق چھُ وٕچھان کوٗتاہ چھُ۔ تہٕ چلو، محنتس چھےٚ موٚزوٗرۍ، حرکتس چھےٚ برکت۔ یہِ اوس بڑٕ خواب مےٚ زِ یوٚت واتہِ اِنسان، یہِ وٕچھو۔ تہٕ الحمدللہ، یہِ خواب گوٚو آز پوٗرٕ۔ تہٕ سانہِ وٕچھنہٕ سۭتۍ وٕچھو تۄہہِ تہِ، تہٕ بیٚیہِ زونوٕ تۄہہِ تہِ اَمہِ کٔدلٕچ تٲریٖخ کیٛاہ چھِ ٲسمٕژ، یا ییٚمہِ وَتہِ ہٕنٛز تٲریٖخ کیٛاہ چھِ ٲسمٕژ۔ کمرازُک یہِ سفر چھُ جٲری۔